الحمد لله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وقال النبي صلى الله عليه وسلم: أن تعبدوا الله كأنك تراه، فإن لم تكن تراه فإنه يراك، أو كما قال صلى الله عليه وسلم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدنا علما. اللهم رب ارحمهما كما ربيانا صغيرا. ساری حضرات، پرو درود بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. میانیو بزرگو، یۄس آیہ کریمہ مےٚ خطبہ جمعہس منٛز تۄہہِ برونٛہہ کنہِ تلاوت کٔر، اتھ منٛز یِم حکم اسہِ پروردگارن کرنٕکۍ دِتیاے، یعنی إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى، یِمن ترٛٮ۪ن حُکمن پٮ۪ٹھ یِم اَسہِ کرنٕکۍ حُکم ٲسۍ، یِمن پٮ۪ٹھ کریاے مےٚ پٔتمیو کینٛژو جمعہو پٮ۪ٹھ تۄہہِ برونٛہہ کنہِ تفصیٖل سان گفتگو۔ اللہ پاک دِیِن عمل کرنٕچ توفیٖق۔ وۄنۍ چھِ تِم حُکم روٗدمٕتۍ، اَتھ منٛز یِم ترٛےٚ حُکم مثبتٕکۍ ٲسۍ، یعنی منع آیہِ کرنہٕ کہِ یِم کٔرۍزیو نہٕ کینٛہہ۔ وَيَنْهَى عَنِ الْفَحْشَاءِ وَالْمُنكَرِ وَالْبَغْيِ۔ یِمن متعلق کرو از کہِ جمعہ تۄہہِ برونٛہہ کنہِ گفتگو کرنٕچ کوٗشِش۔ اللہ پاک دِیِن اَسہِ صحیح وننُک، سُہ سمجھنُک، تتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ اتھ منٛز یُس گۄڈٕنیُک حُکم ییٚمہِ نِش اَسہِ منع آو کرنہٕ، سُہ گوٚو فحشا۔ اور دوٚیِم کتھ یۄس اتھ منٛز منع آیہِ کرنہٕ، سُہ گوٚو منکر۔ فحشا چھُ پرٛٮ۪تھ تتھ بُرٕ عملس، بُرٕ فعلس ونان، ییٚمِچ بُرایی کھُلم کھُلا آسہِ، پرٛٮ۪تھ کانٛہہ آسہِ تتھ بُرٕ سمجھان۔ یِمن ہُنٛد منشا شہوت اور بہیمیتس کُن زیادٕ آسہِ، عریانی، زنا، لواطت، گالم گلوچ، رقص و سرور، فحش ڈرامہٕ وغیرہ، یِمن چیٖزن منٛز چھُ شہوانیتس منٛز اضافہٕ۔ فحاشی چھُ قول کہِ ذٔریعہٕ سۭتۍ تہِ اور عملہٕ کہِ ذٔریعہٕ سۭتۍ تہِ سپدان۔ اسی لیے چھُ فرماوان کہ اگر عقیدس اور اخلاقن منٛز خرابی، تاربٕکۍ لوٗکھ ٲسۍ تتھ تہِ فحاشی نِش تعبیٖر کران۔ اور عربی کٮ۪ن نزدیٖک چھُ بُخل تہِ أتھی زُمرس منٛز یِوان۔ مگر آز چھُ پوٗرٕ دُنیا عریانیت کِس لپیٹس اندر۔ اَمہِ نِش اجتناب کرنہٕ بجایہِ چھِ اَتھ پٮ۪ٹھ فخر یِوان کرنہٕ۔ اور سۄ عریانیت، سۄ فحاشی، چاہے ظاہراً آسہِ، باطناً آسہِ، تنہٲیی منٛز آسہِ، کُنہِ تہِ جایہِ آسہِ، یُس تہِ کانٛہہ شخص فحاشی منٛز مبتلا گوٚو، فلاح اور بہبودی، کامرٲنی، کامیٲبی چھُنہٕ ہٮ۪کان لٔبِتھ سُہ کینٛہہ۔ دوٚیِم منفی چیٖز، دوٚیِم منفی کتھ یۄس اتھ منٛز ذِکر آیہِ کرنہٕ، سُہ گوٚو منکر۔ اور منکر چھِ تِتھِس فعل اور قولس ونان، ییٚمہِ کِس حرام اور ناجٲیز آسنس پٮ۪ٹھ اہل شرعن ہُنٛد اتفاق آسہِ۔ یعنی تمام ظاہری، باطنی، عملی اور اخلاقی گۄناہ چھِ اتھ منٛز شامل۔ اس لیے امہِ نِش بچنٕچ گژھِ بھرپوٗر کوٗشِش یِنۍ کرنہٕ۔ ترٛیٚیِم منفی چیٖز یۄس یتھ آیہِ کریٖمس منٛز بیان آیہِ کرنہٕ، سُہ گوٚو بغی۔ لفظ بغیُک اصلی معنی چھُ حد نِش تجاوز کرُن، لیکن عام پیش چھُ امیُک معنی بغاوت اور سرکشی تہِ یِوان کرنہٕ۔ اتھ لفظ بغیس منٛز چھُ پرٛٮ۪تھ قٕسمُک ظُلم، زیادتی، تعدی، مار پیٖٹ، گالم گلوچ، چھینا جھپٹی، بے عزتی اور قانون شکنی، ژوٗر ڈاکہ زنی وغیرہ تہِ شامل۔ اور یہِ کتھ گژھِ یاد تھاوٕنۍ، نظام عالمس منٛز بگاڑ پٲدٕ کرنہٕ خٲطرٕ ییٖتیٛاہ تہِ اسباب چھِ، تِمو منٛز چھُ ظُلم سر فہرست۔ ظُلم ییٚلہِ تہِ کُنہِ معاشرس منٛز، کُنہِ قومس منٛز سرایت کران چھُ، تمہِ معاشرٕچ، تمہِ قومٕچ در و دیوار چھُ ہِلٲوِتھ تھاوان۔ تتھ چھُنہٕ ہٮ۪کان بربٲدی نِش کانٛہہ تہِ بچٲوِتھ۔ حضرت علی المرتضیٰ کرم اللہ وجہہ الکریم، یِمن کُن چھُ اکھ قول منسوب یِوان کرنہٕ کہِ تِم یہِ فرماوان کہِ کانٛہہ تہِ مملکت ہیٚکہِ کفر و شرک سان قٲیِم روٗزِتھ۔ کانٛہہ تہِ مملکت ہیٚکہِ، یعنی کفر و شرک آسہِ اتھ منٛز گژھان، قٲیِم ہیٚکہِ روٗزِتھ، مگر ظُلمہٕ سان ہیٚکہِ نہٕ قٲیِم روٗزِتھ ہرگز تہِ۔ بلکہ بعض مفسرین چھِ قرآن کریم چہِ یتھ آیہِ کریمس منٛز تفسیر لیکھان کہ فرمو پروردگار عالمینن، وما كان ربك ليهلك القرى بظلم وأهلها مصلحون۔ کہ ییٚمہِ مُلکٕکۍ روزنہٕ وٲلۍ لوٗکھ أکِس بیٚیہِ سُنٛد حق آسن ادا کران، أکِس بیٚیہِ سٕنٛدۍ حقوٗق آسن نہٕ غصب کران کینٛہہ، لوٗٹ کھسوٗٹ آسن نہٕ کران کینٛہہ، ظُلُم آسن نہٕ کران کینٛہہ، تہٕ تِمن چھُ اللہ تعالیٰ کُنہِ وقتس تام مۄہلت دِوان۔ تِمن چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ مۄہلت میلان کہِ یِن ما باز۔ مگر یتھ مُلکس، یتھ قومس، یتھ معاشرس، یتھ بستی منٛز ظُلُم آسہِ سپدان، تِمن مُلکن، تِمن قومن، تِمن بستین پٮ۪ٹھ چھُ جلد از جلد خۄدایہِ سٕنٛدِ طرفہٕ عذاب نٲزِل سپدان۔ اسی لیے چھُ قرآن کریمس منٛز ظُلُم آمٕژ ظٲلمیٖنن ہٕنٛز بے پناہ مذمت بیان آمٕژ کرنہٕ، تِمن ہٕنٛز شدید وعید آمٕژ بیان کرنہٕ۔ مگر امہِ باوجوٗد أسۍ ییٚلہِ آز ژورو طرفو پننِس معاشرس منٛز نظر چھِ دوڑاوان، ژورو طرفو چھُ ظُلم نظرِ یِوان۔ تُہۍ اخبار تُلتو، ظُلمٕچ داستان۔ تُہۍ نیوز وٕچھتو، ظُلمٕکۍ داستان۔ تُہۍ أکِس بیٚیِس سۭتۍ کلام کٔرتو، ظُلمٕکۍ داستان۔ اکھ مُلک بیٚیِس مُلکس پٮ۪ٹھ، بیٛاکھ مُلک بیٚیِس مُلکس پٮ۪ٹھ ظُلمن ہُنٛد انبار کران، معصوم بچن ہُنٛد، خواتیٖنن ہُنٛد قتل و غارت گری عام، عام شہرین پٮ۪ٹھ ظُلم و ستم یِوان کرنہٕ۔ مگر او ظُلم کرن والیو، یہِ ظُلم چھُنہٕ روزن وول کینٛہہ۔ اَکہِ دۄہ چھُ یِنہٕ وول، یِمن تمام ظُلمن ہُنٛد حساب یی تۄہہِ ہٮ۪نہٕ۔ مگر میانیو بزرگو، یہِ چھُنہٕ خٲلص مُلکن ہُنٛدُے یوت ظُلم أکِس بیٚیِس پٮ۪ٹھ کینٛہہ۔ أسۍ اگر پننٮ۪ن گرن کُن نظر ترٛاوو، سانٮ۪ن گرن منٛز تہِ چھِ ظُلمٕچ داستان۔ کُنہِ چھُ بوے پننِس بٲے سٕنٛز جایدادن پٮ۪ٹھ ناجٲیز قبضہٕ کٔرِتھ بِہِتھ۔ کُنہِ چھِ زٕ دوست، اکھ دوست چھُ تھوڑا طاقتور، بیٚیِس دوستہٕ سٕنٛدِس دولتس پٮ۪ٹھ غلط نظر ترٛٲوِتھ۔ زٕ پارٹنر چھِ بچپن جوٲنی لوگُکھ کانٛہہ کاروبار کھڑا کرنس پٮ۪ٹھ، پتہٕ چھِ أکِس غلط نیت گژھان، یہِ چھُ بیٚیہِ سُنٛد سورُے کاروبارٕے ہڑپ کران۔ کُنہِ چھُ خاندار پننہِ خانداری ہُنٛد جایداد ناجٲیز طریٖقہٕ سۭتۍ ہڑپ کران، یوٚت تام کہِ حق مہر تام چھُنہٕ ادا کران کینٛہہ۔ کُنہِ جایہِ چھُ خانداری آسان طاقتور پتہٕ خاندان واجِنۍ، سُہ چھُ پننِس خاندار سُنٛد سٲرٕے جایدادٕے ہڑپ کٔرِتھ پننِس بیٚیِس کُنہِ جایہِ رفوٗ چکر گژھان۔ کُنہِ چھُ چاچہٕ سکھ پننٮ۪ن یتیٖم باپترن ہُنٛد پراپرٹی ہڑپ کٔرِتھ تِمن دربٕدر ٹھوکرٕ کھٮ۪نہٕ خٲطرٕ ترٛاوان۔ کیٛاہ یہِ چھُنا ظُلم؟ اور کُنہِ چھِ بے گۄناہ قٲدۍ یِوان قٲدن منٛز دِن دہاڑے یا رٲژ چہِ اندھیری منٛز ظُلمُک شکار کرنہٕ، اور تِمن ہٕنٛز سُنوٲیی کرنہٕ خٲطرٕ چھُنہٕ کانٛہہ، تِہُنٛد داد رسی بوزنہٕ خٲطرٕ چھُنہٕ کانٛہہ، تِمن آزاد کرنہٕ وول چھُنہٕ کانٛہہ۔ سال ہا سال گُزرییِکھ مگر قٲدن منٛز چھِ قید۔ کُنہِ چھُ سرمایہ دار غریٖب مزدوٗرن ہُنٛد حق دباوان، کُنہِ چھُ مزدوٗرن ہٕنٛز مزدوٗری کھٮ۪نہٕ یِوان، کُنہِ چھُ، کیٛاہ چھِ وَنان، مُلازمن ہٕنٛز تنخواہہِ ہڑپ یِوان کرنہٕ، کُنہِ چھُ دِن دہاڑے دُہکِس اُجالس منٛز بے گۄناہن پٮ۪ٹھ گولہ بارود چلاونہٕ یِوان، کُنہِ گولہِ چلاونہٕ یِوان۔ کیٛاہ یہِ چھُنا ظُلم؟ مظلوم انسانیتُک قتل، کیٛاہ یہِ چھُنا ظُلم؟ گرن منٛز ظُلم، بازارن منٛز ظُلم۔ اور اگر تھوڑا سا کُنہِ حالات خراب گٔے، سٲنۍ کاروبٲری لوٗکھ چھِ تمیُک ناجٲیز فٲیدٕ تُلِتھ قۭمتن منٛز اضافہٕ کٔرِتھ سودا کران، کیٛاہ یہِ چھُنا ظُلم؟ کارخانن منٛز ظُلم، حکوٗمتہٕ کٮ۪ن ایوانن منٛز ظُلم، پرٛٮ۪تھ جایہِ چھُ ظُلمٕچ صدا یِوان۔ عدالتن منٛز ظُلم، مظلوٗم سٕنٛز چھُنہٕ کانٛہہ داد رسی بوزنہٕ وول کینٛہہ۔ حالانکہ ظُلم چھُ اکھ سُہ ناسوٗر یُس معاشرن، خاندانن، حکوٗمتن اور مُلکن ہٕنٛز تہذیٖبن ڈُباوان چھُ۔ یہِ چھُ امہِ خٲطرٕ کٲفی۔ یُس علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد قول مےٚ گۄڈٕنیتھٕے تۄہہِ کُن، تۄہہِ بوزنو کہِ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد قول کیٛاہ فرمووُکھ، کانٛہہ تہِ مملکت ہیٚکہِ، کانٛہہ تہِ حکوٗمت ہیٚکہِ شرک و کفر سان محفوٗظ روٗزِتھ، مگر ظُلمہٕ سان ہیٚکہِ نہٕ ہرگز تہِ محفوٗظ روٗزِتھ۔ اور علماء علماہو چھُ لیوٗکھمُت کہِ گۄناہن ہُنٛد اصل سزا چھُ ظٲہِرن ٲخرتس منٛز۔ مگر او میانیو دوستو، ظُلُم چھُ اکھ سُہ گۄناہ کہِ امیُک سزا اور انجام چھُ گۄڈٕنیتھ دُنیاہس منٛزٕے پٮ۪وان بھُگتُن۔ آخرت چھُ ٲستھٕے، مگر گۄڈٕنیتھ چھُ دُنیاہس منٛزٕے پٮ۪وان تُلُن۔ ترٛیش کر۔ دُنیاہس منٛز ییٖتیٛاہ تہِ ظٲلِم گُزرے، بٔڑۍ بٔڑۍ مشہوٗر، تِمن ہٕنٛدۍ بُرٕ انجام چہِ داستان گژھن پرنہِ، بوزنہِ۔ تِمن ہُنٛد انجام کیٛاہ بنوو حضرت اللہ جل شانہ؟ عبرتُک نشان بنے۔ عبرتُک نشان بنے، ییٚمۍ تہِ ظُلُم کوٚر دُنیاہس اندر۔ دُنیاہس منٛز ییٚمۍ ساروی کھۄتہٕ برونٛہہ ظُلُم کریاو، سُہ اوس قابیل، حضرت آدم علیہ السلامن ہُنٛد نیٚچوٗ۔ پنُن بوے کوٚرُن محض أکِس خاتوٗنہِ ہٕنٛدِ خٲطرٕ، ییٚمِس یہِ چاہان اوس کہِ بہٕ اَنَن یہِ پننِس نِکاحس اندر۔ پنُن بوے کوٚرُن قتل، کیازِ کہِ سُہ اوس تٔمۍ سٕنٛدِس نِکاحس منٛز یِوان۔ اللہ تعالیٰ ہن بنوو سُہ عالمِ دُنیا خٲطرٕ عبرتُک نشان۔ حسرت امہِ کِس نارس منٛز روٗد دزان۔ ییٚلہِ پنُن بوے قتل کوٚرُن، دپان، یہِ کرہان غٲب کہِ کیٛاہ کرن، کہِ دفن کرہون یا کیٛاہ کرہوس، کیٛاہ کرس؟ گۄڈٕنیُک مرنہٕ وول انسان چھُ یِہوٚے۔ أمِس آو نہٕ یوٗتاہ ہنا تہِ ذہنس منٛز کینٛہہ۔ اکھ کاو آو، تٔمۍ ووٚن أمِس، یہِ کِتھ پٲٹھۍ کرہن ژٕ دفن؟ یُس پننہِ مکاری منٛز، کمیٖنگی منٛز ضرب المثل چھُ۔ تٔمۍ ووٚن أمِس، یہِ کِتھ پٲٹھۍ کرہن دفن؟ پتہٕ چھُ یِہوٚے قابیل ونان، ییٚمۍ پنُن ظُلمٕچ داستان لیٚچھ۔ یا ویلتی عجزت ان اکون مثل ھذا الغراب۔ اے قابیل، ژےٚ کوٚرُتھ ظُلُم، وۄنۍ روٗدُکھ نہٕ سُہ افسوٗس کہِ ژٕ بنیوکھ یوٗتاہ گیا گُزرا کہِ أمِس کاوَس ہیوٗ تہِ چھُکھ نہٕ ژٕ وۄنۍ اوقاتَس منٛز۔ تۄہہِ آسہِ فرعون سُنٛد انجام بوٗزمُت۔ سُہ فرعون یُس پننِس پانس ونان اوس، "انا ربکم الاعلی۔" سُہ فرعون یُس بڑٕ دعوٕ اوس کران، کیٛاہ؟ "الیس فی ملک مصر ھذا والانہار تجری من تحتی۔" یہِ مُلکِ مصر چھُنا میانہِ خٲطرٕ، اتھ تٔلۍ کِنۍ یِم نہرٕ چھِ پکان، یِم سارے چھِ میانہِ۔ سُہ فرعون ییٚمۍ اکھ مبہم خواب کِس بناہس پٮ۪ٹھ بنو اسرائیلٕکۍ ساس بٔدۍ معصوم بچہِ قتل کٔرۍ آے۔ سُہ فرعون ییٚمۍ موسیٰ علیہ السلام، بنو اسرائیلٕچ قوم، اَمِکۍ مرد و خواتین لونڈِتھ تہٕ غلام بنٲے، مگر تٔمۍ سُنٛد انجام تہِ وٕچھِو کیٛاہ سپدیو۔ سُہ یِمن دٔریاون تہٕ یِمن نہرن اوس پنٕنۍ مملکت سمجھان۔ اللہ تعالیٰ تِمنٕے دٔریاوو منٛز أکِس دٔریاوس منٛز ڈُباوان، تٔمِس عبرتُک نشان بناوان۔ تٔمۍ سٕنٛدۍ سپاہی، تٔمۍ سٕنٛدۍ غلام، تٔمۍ سٕنٛدۍ رعایا، تِم روٗدۍ وٕچھان أمۍ سُنٛد بے بسی ہُنٛد منظر۔ مگر کانٛہہ اوس نہٕ تَمہِ ساتہٕ درکار۔ ییٚلہِ تٔمۍ پنُن ہلاکتُک یہِ منظر وُچھ، عذابٕکۍ ملائکہٕ وُچھِنۍ، موتُک فرشتہٕ وُچھُن، پنُن بربٲدی ہُنٛد منظر پننٮ۪ن چشمن برونٛہہ کنہِ وُچھُن، تَمہِ ساتہٕ ووٚن، "آمنت انہ لا الہ الا الذی آمنت بہ بنو اسرائیل وانا من المسلمین۔" بہٕ چھُس تٔمِس وحدہ لا شریک لس پٮ۪ٹھ ایمان انان، ییٚمِس پٮ۪ٹھ بنو اسرائیل کو لوٗکو ایمان اوٚن۔ بہٕ چھُس فرما بردارو منٛز، مگر کر ووٚنُن؟ ییٚلہِ سمندرس منٛز ڈُبکی لٔج لگاوٕنۍ۔ مگر تَمہِ ساتہٕ آیہِ نہٕ سۄ وَنُن تٔمِس درکار۔ گویا کہِ أمِس ظٲلمَس ییٚمۍ بَچہٕ وٕچھ نہٕ، خواتیٖن وٕچھ نہٕ، مرد وٕچھِن نہٕ، بُزرگ وٕچھِن نہٕ کینٛہہ، تٔمۍ سُنٛد انجام تہِ بالآخر بربٲدی۔ سُہ تہِ بنوو خۄدایَن عبرتُک نِشان۔ أمۍ سٕے فرعون سُنٛد درباری مُلازِم اوس قارون، أمۍ سُنٛد ناو تہِ آسہِ تۄہہِ بوٗزمُت۔ ییٚمۍ غریٖبن ہُنٛد خوٗن چوٗس چوٗس دولتٕکۍ انبار ٲسۍ کھٲلمٕتۍ۔ تٔمۍ سٕنٛدۍ خزانہٕ ٲسۍ سۄن، چٲنٛدۍ، ہیٖرے، جواہرات۔ اور ییٖتیٛاہ خزانہٕ ٲسۍ کہِ تٔمۍ سٕنٛدٮ۪ن خزانن ہٕنٛز چابہِ ٲس مضبوٗط جسم والٮ۪ن مزدوٗرن ہٕنٛز اکھ جماعت بڑٕ مُشکِل سان تُلان۔ بعض مورخیٖن چھِ لیکھان کہِ گُرٮ۪ن، خچرن پٮ۪ٹھ اور کھرن پٮ۪ٹھ ٲس تٔمۍ سٕنٛز خزانن ہٕنٛز چابہِ پکان۔ مگر اوس پرے درُک ظالم۔ غریٖبن، یتیٖمن، مزدوٗرن ہٕنٛدۍ حقوٗق ہڑپ کرنُک اوس تٔمۍ سُنٛد عادت ثانیہ، دوٚیِم عادت بنیمٕژ۔ اَمی چیٖزن اوس یہِ یوٗتاہ بوٚڑ سرمایہ دار بنومُت۔ یہِ شخص اوس ظٲلِم آسنس سۭتۍ سۭتۍ بے انتہا مغروٗر تہِ، متکبر تہِ۔ سُہ اوس دولت کِس نشس منٛز یوٗتاہ چوٗر کہِ پننٮ۪ن عزیٖزن اور خوٗنی رشتہٕ دارن سۭتۍ تہِ اوس بڑٕ حقارت سان پیش یِوان۔ حضرت موسیٰ علیہ السلامو ووٚن اَکہِ ساتہٕ تٔمِس، اے قارون، ظُلم، تکبر، بُخل و فساد نِش یِتھ باز، کیازِ کہِ خۄدایَس چھُے نہٕ یہِ پسنٛد۔ ولا تبغ في الأرض الفساد إن الله لا يحب المفسدين۔ مُلکس منٛز مت پھیلاو تہٕ فساد، کیازِ کہِ بلا شُبہ اللہ تعالیٰ ہس چھُنہٕ فسٲدی پسنٛد۔ مگر تاریخ چھِ ونان کہِ پرٛٮ۪تھ ظٲلِم، پرٛٮ۪تھ متکبر شخص سُنٛد دٮ۪ماغ چھُ یوٗتاہ خراب آسان گوٚمُت، أمۍ سٕنٛدِس عقلہِ منٛز چھُ یوٗتاہ فتور آسان آمُت کہِ أمِس پٮ۪ٹھ چھَنہٕ کانٛہہ نصیحت کرنہٕ وٲلۍ سٕنٛز نصیحت اثر کران، کٲنٛسہِ وعظ کرنہٕ وٲلۍ سُنٛد وعظ چھُنہٕ أمۍ سٕنٛدِ حقس منٛز کارگر ثٲبت سپدان۔ اور سُہ چھُ یِہوٚے سمجھان کہِ میون اقتدار، میون دبدبہٕ، میٲنۍ ہیبت، میٲنۍ قوت، میٲنۍ کیٛاہ چھِس وَنان دولت اور میٲنۍ حشمت چھِ ہمیشہ روزنہٕ واجٮ۪ن۔ اور سُہ چھُ پننِس أتھی فضوٗل گُمنڈس اور تکبرس اندر کیٛاہ چھِ وَنان برباد گژھان۔ ییٚلہِ قارون سُنٛد ظُلم فساد حد کھۄتہٕ بڑیو، تہٕ اللہ تعالیٰ ہن کٔرٕس پکڑ، اور خۄدایہِ سٕنٛز پکڑ چھِ پتہٕ واریاہ خطرناک آسان۔ یُس پکڑ کہِ ظٲلمیٖنن اور متکبریٖنن چھُ عالمِ انسانی ہٕنٛدِ خٲطرٕ عبرتُک نشان بناوان۔ تِژھ پکڑ کہِ پتہٕ چھُنہٕ مال و دولت، عہد و منصب، دوست و احباب تہِ درکار یِوان۔ ییٚلہِ ظُلمٕچ حد گٔے، اللہ تعالیٰ قارونس نہٕ کینٛہہ، بلکہِ قارونس سمیت أمۍ سُنٛد مال و دولت ہٮ۪تھ، أمۍ سُنٛد محلات ہٮ۪تھ زِندَے زٔمیٖنس منٛز دفن کران۔ سُہ خزانہٕ أمِس سۭتۍ دفن سپدان، ییٚمہِ کہِ وجہ سۭتۍ أمۍ سٕنٛدِ عقلہِ منٛز فتور آو۔ سُہ خزانہٕ ہٮ۪تھ دفن سپدان زٔمیٖنس اندر، ییٚمۍ یہِ ظٲلِم اور متکبر بنایو۔ سُہ خزانہٕ ہٮ۪تھ زٔمیٖنس منٛز دفن گژھان، ییٚمہِ کہِ وجہ سۭتۍ سُہ انسانن انسان اوس نہٕ سمجھان کینٛہہ۔ رب پتہٕ فرماوان قرآنس منٛز، فخسفنا به وبداره الأرض فما كان له من فئة ينصرونه من دون الله وما كان من المنتصرين۔ پتہٕ دھسوو اَسہِ قارون، تٔمۍ سُنٛد محل، تٔمۍ سُنٛد جایداد، تٔمۍ سُنٛد خزانہٕ ہٮ۪تھ زٔمیٖنس اندر۔ تٔمۍ سٕنٛدِ خٲطرٕ ٲس نہٕ کانٛہہ تہِ جماعت یۄس مددگار ثٲبت سپدِ ہے، یُس تٔمِس خۄدایہِ سٕنٛدِ عذاب نِش بچایہِ ہے۔ سُہ روٗد یہِ بے یار و مددگار اور عبرتُک نشان روٗد ہمیشہِ ہمیشہِ خٲطرٕ۔ یُتُے یوت نہٕ کینٛہہ، تُہۍ ییٚمِس تہِ ظٲلِم سٕنٛز داستان پٔرِو، ٲخرس پٮ۪ٹھ روٗد سُہ عالمِ اسلام، انسانیت خٲطرٕ عبرتُک نشان بٔنِتھ۔ تِم قاتلانِ عثمان غنی ذی النورین ٲسۍتن، تِم قاتلانِ حسین بن علی ٲسۍتن، سٲری روٗدۍ عبرتُک نشان بٔنِتھ۔ کینٛہہ گٔے بٮ۪مارن منٛز مبتلا، کہِ بدنو پٮ۪ٹھ ٲسٕکھ بدبوٗ یِوان، کانٛہہ اوس نہٕ تِمن قریٖب گژھُن تہِ۔ کانٛہہ آیہِ بٲرٮ۪ن منٛز بنٛد کٔرِتھ، نٮ۪برٕ آو نار لگاونہٕ۔ کانٛہہ کٔر ظٲلِم، کانٛہہ کٔر کیٛاہ چھِ وَنان حُکمرانو پنٛنیو اَتھو سۭتۍ کیٛاہ ہلاک، اور تِمن ہُنٛد یار و مددگار اوس نہٕ۔ تۄہہِ آسہِ یہِ کتھ ہمیشہ گژھِ یاد تھاوٕنۍ کہ تاریخ اپنے آپ کو دہراتی ہے۔ جو بویا جائے گا وہی کاٹا جائے گا۔ وقت چھُ پننِس پانس دہراوان، دن عدالتیں بدلتے رہتے ہیں۔ آج کا ظالم کل کا مظلوم بن کر رہے گا، آج کا قاتل کل کا مقتول بن کر رہے گا، مگر انسان طاقت کی نشے میں آ کر اپنے کل کو بھول جاتا ہے۔ تۄہہِ آسہِ حجاج بن یوسف سُنٛد ناو بوٗزمُت۔ یہِ اوس نہٕ کینٛہہ عام شخصا۔ أمِس ٲس بہادری خۄدایَن عطا کٔرمٕژ۔ أمِس اوس فتوحاتن ہُنٛد جذبہٕ آسان۔ قرآن کریٖمُک اوس حٲفظ، تہجد گزار اوس، نماز پرنہٕ وول اوس۔ قرآنس پٮ۪ٹھ یہِ بعض مورخین لیکھان، قرآنس پٮ۪ٹھ یِم اعراب آیہِ ترٛاونہٕ، تِم ترٛٲے أمی۔ یِم تمام نیکی آسنہٕ باوجوٗد اوس تٔمِس اندر اکھ جُرم، یُس أمۍ سٕنٛدٮ۪ن تمام نیکین پٮ۪ٹھ آب چھُ ترٛاوان، پردٕ چھُ ترٛاوان۔ سُہ کیٛاہ گوٚو؟ سُہ اوس ظٲلِم۔ سُہ اوس ظُلم کران۔ امام ابن کثیر رحمۃ اللہ علیہ البدایہ والنہایہ منٛز لیکھان کہ أمۍ حجاج بن یوسفن کٔر 1,20,000 انسان بے دردی سان قتل۔ اور بیک وقت أکِس أکِس دۄہس منٛز ٲسۍ أمۍ سٕنٛدِس قٲد خانس منٛز 80,000 افراد قٲد آسان، یِمن منٛز 30,000 خاتوٗن ٲسۍ آسان۔ مگر بالآخر اَکہِ ساتن ییٚلہِ أمۍ اکھ تابعی قتل کوٚر، بڑٕ زاہد اور تقوی ساز انسان، تقوی پارسا انسان، حضرت سعید بن جبیر رضی اللہ تعالیٰ، ییٚلہِ یہِ قتل کوٚرُن، اَمہِ پتہٕ گوٚو أمۍ سُنٛد، کیٛاہ چھِ وَنان، بربٲدی ہٕنٛدۍ دۄہ شروٗع۔ نفسیاتی مریض بنیو۔ راتھ اوس شۄنٛگان، خوابس منٛز اوس سعید بن جبیر رضی اللہ تعالیٰ یِوان، اے خۄدایہِ سٕنٛدۍ دُشمنا، ژےٚ کیٛازِ کٔرتھس بہٕ قتل؟ کتھ گۄناہس پٮ۪ٹھ؟ یہِ اوس نہٕ یورٕ ہٮ۪کان ؤنِتھ، یہِ اوس خٲلِص یِم آواز دِوان، مےٚ تہٕ سعید بن جبیرس کیٛاہ گوٚو، مےٚ تہٕ سعید بن جبیرس کیٛاہ گوٚو؟ اکھ گوٚو یہِ امن و سکوٗن گوٚس برباد، دوٚیِم گوٚو تِژھ بٮ۪مارِ منٛز مُبتلا، أمۍ سٕنٛدِ کلیجہِ منٛز ٲس تۭر نیران، پوٗرٕ جسمس منٛز ٲس پھیران۔ فرماوان کہِ یہِ اوس کپ کپاوان، وال وال اوسُس کھڑا گژھان تۭرِ سۭتۍ، نار اوس زالنہٕ یِوان أمۍ سٕنٛدِ خٲطرٕ، یہِ وُشنایہِ، کیٛاہ چھِ وَنان، کَرِ گرم پنٛنِس پانَس، مگر یہِ اوس نہٕ وُشنان، یہِ اوس، نار اوس أمِس تیوٗتاہ قریٖب یِوان کرنہٕ، أمۍ سٕنٛز چمڑی ٲس دٔزِتھ گژھان، مگر أمۍ سٕنٛدِس جسمَس اوس نہٕ نارُک، یہِ گرمٲیشُک کینٛہہ محسوٗس تہِ گژھان۔ چمڑی تہِ دٔز، أنٛدرِم امن و سکوٗن تہِ گوٚو ختم۔ پتہٕ کوٚر خۄدایَن تِژھ بٮ۪مارِ منٛز مُبتلا۔ طبیٖب لٔگۍ یِوان أمۍ سُنٛد حال وٕچھنہٕ خٲطرٕ۔ ہے، یہِ چھُ واریاہ بَجہِ بٮ۪مارِ منٛز مُبتلا گوٚمُت۔ بدبوٗ لٔج جسمہٕ منٛز، ٲسہٕ منٛز یِوان، جسمہٕ منٛز یِوان۔ اکھ طبیٖب آو، دوٚپُن، بہٕ کرٕ ہا أمِس اکھ ٹیسٹ۔ أمۍ اوٚن اکھ ماز ٹُکرٕ، تَتھ کُن گٔنٛڈٕن اکھ رز زیوِج پہن۔ سُہ دوٚپُن أمِس، یہِ کھےٚ۔ سیوٚد یِتھَے پٲٹھۍ سوٚتھُے نِکلاو۔ ییٚلہِ أمۍ بۄن جسمس منٛز ترٛٲے، ییٚلہِ أمۍ طبیٖبن یہِ رزِ سۭتۍ وۄنۍ واپس یہِ ماز ٹُکرٕ واپس کوٚر، اَتھ مازٕ ٹُکرس کُن ٲسۍ متعدد کیٚمۍ پیٚمٕتۍ۔ أنٛدرٕ چھُ زِنٛدٕ زُو، زِنٛدٕ پانس کیٚمۍ۔ نیٚبٕرۍ چھِ جسمٕچ تمام، کیٛاہ چھِ وَنان، یہِ سِکِن سورُے دٔزمٕژ۔ امن و سکوٗن چھُ ختم۔ اور ییٚلہِ سعید بن جبیر رضی اللہ تعالیٰ عنہ قتل کٔرِن، 40 دۄہے بعد گوٚو ییٚمہِ دُنیا نیٖرِتھ۔ متعلقین ٲسۍ، دوٚپُکھ، أمۍ سٕنٛز لاش، یہِ کیٛاہ کرون أسۍ دفن؟ کوٚرُکھ دفن۔ یِمن اوس یہِ تہِ خوف کہِ اگر یہِ لاش یِتھے پٲٹھۍ تھاوون یتھ قبرِ منٛز، أمۍ سٕنٛز قبر زن بنٛدٕے تھاوون، ظٲہِر تھاوون کٔرِتھ، أمۍ چھِ ظُلم ییٖتیٛاہ کٔرمٕتۍ، لوٗکھ ییٖتٮ۪ن أمۍ سٕنٛدِس جسمس بنٲوتن ٹُکرٕ ٹُکرٕ، یِم کھیٲوتن ہونٮ۪ن جانورن یا دیٖتنس بوٗٹہٕ سۭتۍ پٲزار، أمہِ لاشِچ تہِ کرن بے حرمتی، أمۍ سٕنٛز قبرِ ہُنٛد نام و نشان تہِ ژھُنُکھ مٹٲوِتھ۔ گویا ظُلم چھُنہٕ ہمیشہ روزان، بالآخر چھُ ظُلمُک انجام بدٕے آسان۔ أمۍ سُنٛد قبرِ ہُنٛد نام و نشان تہِ ژھُنُکھ مٹٲوِتھ، مگر پروردگارن یُس آخرتس منٛز عذاب تیار چھُ تھوٚومُت ظٲلمیٖنن ہٕنٛدِ خٲطرٕ، تمہِ عذاب نِش کُس بچایس؟ اکھ شخص چھُ أمِس حجاج بن یوسفس خوابہِ منٛز وٕچھان، دوٚپنس، "ہے، کیٛاہ حال؟" دوٚپنس، "ییٖتیٛاہ قتل کٔرمٕتۍ چھِن، تِتھی پھِرِ چھُ زِندٕ یِوان کرنہٕ اور قتل یِوان کرنہٕ، زِندٕ یِوان کرنہٕ اور قتل یِوان کرنہٕ۔" مگر میانیو دوستو، یہِ داستان گژھِ نہٕ خٲلِص حجاج بن یوسفٕے یوت سمجھِنۍ کینٛہہ۔ پرٛٮ۪تھ کانٛہہ اِنسان ییٚمہِ سٕنٛدِ طرفہٕ کٲنٛسہِ ظُلُم سپدیو، سُہ گژھِ سونٛچُن کہِ یہِ انجام ما سپدِ مےٚ سۭتۍ۔ اَدٕ اگر ژےٚ بہٕ کلمہٕ پرنہٕ وولُے آسہٕ، اَدٕ سُہ کیٛاہ زیادٕ پہن لاڈلہٕ چھُکھ خۄدایَس؟ یُس تہِ اِنسانیتس پٮ۪ٹھ ظُلُم کرِ، اس کا انجام انجام بد ہی ہوگا۔ اللہ رب العالمین ہیٚکہِ پننٮ۪ن حقوٗقن منٛز اگر کم و پیشی گٔے، تِم ہیٚکہِ پننہِ فضل و کرمہٕ سۭتۍ معاف کٔرِتھ، سُہ چھُ تٔمِس پانس تام، تٔمِس ہیٚکہِ نہٕ کانٛہہ رُکٲوِتھ۔ مگر یہِ تہِ تٔمۍ چھُ اکھ اصوٗل بنوومُت، یُس تہِ تٔمۍ سٕنٛدٮ۪ن بنٛدن ہٕنٛدۍ کُنہِ تہِ طریٖقُک حق کھیٚیہِ، دبایہِ، یوٚتس تام نہٕ تٔمِس سُہ واپس میلہِ۔ تٔمۍ سٕنٛدٮ۪ن حقن پٮ۪ٹھ، بنٛدن پٮ۪ٹھ ظُلم آسہِ آمُت کرنہٕ، تِمن ہُنٛد مال و جایداد آسہِ، تِمن پٮ۪ٹھ آسہِ غاصبانہ قبضہٕ آمُت کرنہٕ، تِمن ہُنٛد عزت آسہِ اُچھالنہٕ آمُت، تِم آسن بے آبرو آمٕتۍ کرنہٕ، تِمن ہٕنٛز غیبت چُغلی آسہِ آمٕژ کرنہٕ، تِمن پٮ۪ٹھ تہمت آسہِ آمٕژ لگاونہٕ، ناحق آسن آمٕتۍ ستاونہٕ، تِمن ہُنٛد خوٗن آسہِ ناحق آمُت بہاونہٕ۔ بغیر بدلہٕ کرِ نہٕ تِمن معاف حضرت اللہ۔ وقت چھُ واریاہ کم، بہٕ کرٕ ہا تۄہہِ برونٛہہ کُن تفصیٖل سان بیان۔ مگر یہِ ظٲلِم چھُ، حضرت نبی مکرم صلی اللہ علیہ وسلم فرمو، پگاہ در روزِ قیامت ییٚمِس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ عذاب آسہِ، سُہ آسہِ ظٲلِم حکمران، ییٚمۍ پننٮ۪ن رعایاہن پٮ۪ٹھ ظُلم آسہِ کوٚرمُت۔ أکِس رِوایتہِ منٛز فرموکھ، ژورن شخصن ہُنٛد دُشمن چھُ حضرت اللہ جل شانہ۔ کٔژن شخصن ہُنٛد؟ فرموکھ، گۄڈٕنیُک شخص گوٚو سُہ یُس اَپُز کھٮ۪تھ پنُن سامان آسہِ کٕنان۔ کیٛاہ آسہِ کران؟ اَپُز قسمہٕ کھٮ۪تھ پتہٕ آسہِ پنُن سامان کٕنان۔ دوٚیِم شخص گوٚو سُہ یُس متکبر آسہِ، پننہِ جوٲنی پٮ۪ٹھ، پننِس مالس پٮ۪ٹھ غروٗر آسہِ کران، تکبر آسہِ کران، پننہِ عبادتس پٮ۪ٹھ فخر آسہِ کران، بیٚیِس آسہِ نہٕ پانس برابر سمجھٲنی، بیٚیِس آسہِ نہٕ انسانٕے تصور کران، بیٚیَن آسہِ حقیٖر سمجھان۔ بیٚیَن ہٕنٛز عبادت تہِ آسٮ۪س نہٕ باسان کینٛہہ۔ بیٛاکھ اِنسان آسٮ۪س نہٕ اِنسانٕے باسان۔ تٔمۍ سُنٛد دُشمن تہِ حضرت اللہ۔ ترٛیٚیِم شخص گوٚو سُہ یُس بُجرس منٛز تہِ زِنا آسہِ کران۔ کیٛاہ؟ وۄنۍ دَپہِ اکھ اِنسان، ہتا یارٕ، مُجرَس منٛز أمِس کَتہِ سُہ طاقت؟ حدیث پاکس منٛز آو، چاہے نظرو سۭتۍ غلط نظرٕ تُلُن چشمن ہُنٛد زِنا، زِنہٕچ کتھ کرنہِ زبانٕچ زِنا، زِنہس متعلق فاش کلام بوزُن کنن ہُنٛد زِنا، کٲنٛسہِ خاتوٗنہِ کُن وٕچھِتھ چٲنِس دِلس منٛز، دٮ۪ماغس منٛز غلط تصور خیالات یِن، یہِ دِل و دٮ۪ماغُک زِنا۔ گویا أمِس بُڈ زٲنِس تہِ چھُ اللہ تعالیٰ دُشمن۔ اور ژوٗرِم شخص گوٚو سُہ یُس ظُلم آسہِ کران۔ تٔمۍ سُنٛد دُشمن تہِ چھُ پانہٕ حضرت اللہ۔ أسۍ گژھو پانہٕ سونٛچِنۍ، جایزٕ ہیٚنۍ کہِ اکھ تہِ چھُ ظُلم ٲسۍتٕے، مگر پننِس پانس کُن آسو نظر ترٛاوان۔ کیٛاہ میانہِ طرفہٕ ما چھُ کُنہِ رنگہٕ، کُنہِ حیثیت کٲنٛسہِ پٮ۪ٹھ ظُلم سپدان؟ اور ماتحتن پٮ۪ٹھ ما چھُ میانہِ، یِم تہِ ماتحت آسن، تِمن پٮ۪ٹھ ما چھُ میانہِ طرفہٕ ظُلم سپدان؟ اور اکثر چھِ أسۍ سمجھان کہِ یِم سٲنۍ ماتحت آسن، تِمن ہٕنٛدۍ چھُنہٕ کانٛہہ حقوٗقٕے آسان، یِتھ پٲٹھۍ چاہو تِتھ پٲٹھۍ کرو استعمال۔ چوٗنٛکہِ تِم چھِ کمزور آسان، تِم چھِنہٕ تۄہہِ برٛونٛہہ کنہِ، اَسہِ برٛونٛہہ کنہِ یِم ماتحت آسن، تِم چھِنہٕ پننٮ۪ن حقوٗقن ہٕنٛز کتھ ہٮ۪کان کٔرِتھ کہِ اگر مےٚ کتھ کٔر، اور پرٛٮ۪تھ کانٛہہ سُہ شخص، چاہے سُہ مُلازم ٲسۍتن، افسر ٲسۍتن، چاہے سُہ فیکٹرین ہُنٛد مٲلِک ٲسۍتن، چاہے سُہ کارخانہٕ چلاون وول ٲسۍتن، بزنس مین ٲسۍتن یا حکوٗمت چلاون وول ٲسۍتن، یتھ تہِ جایہِ پننٮ۪ن حقوٗقن ہٕنٛز کتھ کرنہٕ یی نہٕ کینٛہہ، سُہ شخص گژھِ سمجھُن، چاہے کُنہِ تہِ عہدس پٮ۪ٹھ آسہِ، سُہ گژھِ سمجھُن کہِ میٲنۍ بربٲدی چھِ یِنہٕ واجِنۍ، کیازِ کہِ بہٕ چھُس ظٲلِم۔ اور یِم تہِ اِنسان پننہِ طرفہٕ پننٮ۪ن حقوٗقن ہٕنٛز کتھ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، ظُلمُک بدلہٕ چھِنہٕ ہٮ۪کان ہٮ۪تھ کینٛہہ، تِمن ہُنٛد انتقام ہٮ۪نہٕ وول چھُ پانہٕ حضرت اللہ جل شانہ آسان۔ اور فرمو حدیث مبارکس منٛز رسول اللہ صلی اللہ علیہ وسلمو، ییٚمۍ پنُن دامن مظلومیتس منٛز پھیلو اللہ تعالیٰ ہس کُن، تٔمۍ سٕنٛدِ آہ نِش گژھِ بچُن۔ اس لیے اللہ تعالیٰ ہس کُن کرو دعا، وقت ووت کہ اللہ تعالیٰ بچٲیِن اَسہِ پرٛٮ۪تھ طرفہٕ ظُلم کرنہٕ نِش اور ظٲلمیٖنو نِش، اور یِم ظُلم اِنسانیتس پٮ۪ٹھ کران چھِ، تِمن تہِ گژھِ پننِس پانس کُن، کیٛاہ چھِ وَنان، نظر ترٛاوٕنۍ، جایزٕ ہیوٚن کہ اللہ تعالیٰ سٕنٛدِ نظرِ نِش چھِنہٕ أسۍ چھٔپِتھ۔ انجام چھُ اَکہِ دۄہ یِنہٕ وول، اور اللہ تعالیٰ بچٲیِن اَسہِ تمام ظُلمہٕ نِش۔ اور یَتھ یَتھ جایہِ تہِ ظُلم سپدان چھُ، اللہ تعالیٰ کٔرِن تِمن ظُلمہٕ نِش آزاد، اور ظٲلمن واتنٲیِن اللہ تعالیٰ پننِس انجامِ بدس تام۔ اللہ تعالیٰ بنٲیِن تِمن دُنیا خٲطرٕ عبرتُک نِشان۔ ایمان کٲمل کٔرِن اَسہِ سارنٕے عطا، دیٖن و دُنیا کٔرِن پروردگار اَسہِ سارنٕے رُت، مولائے کریم، سٲنۍ دیٖن و دُنیا کٔرِن اَسہِ اللہ تعالیٰ یٲری، اور دُنیا تہٕ آخرتس منٛز کٔرِن کامیٲبی عطا۔ سانٮ۪ن مرحوٗمیٖنن کٔرِن مغفرت۔ أکۍ نفرن چھُ مسجد شریف خٲطرٕ 500 رۄپیہِ سوٗزمٕتۍ، اللہ تعالیٰ کٔرِنس قبوٗل۔ بیٚیہِ یِمو تہِ آز کہِ دۄہ سان دیٖگر، مولائے کریم سوزان چھِ یَتھ مسجد خٲطرٕ، دیٖگر مساجدن خٲطرٕ، مقاصدن خٲطرٕ، یَتھ مسجد ہٮ۪تھ دیٖن و دُنیا کَرُکھ یٲری عطا۔ مولائے کریم دیٖن و دُنیا کَرُکھ کامیٲبی عطا۔ مولائے عمرن منٛز، صحتن منٛز، کاروبارن منٛز کَرُکھ برکت عطا۔ ییٚمہِ مُدعا مقصد خٲطرٕ دِوان چھِ، تِمن تمام جٲیز مُدعا مقصدن منٛز کَرُکھ کامیٲبی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اور ییٚتٮ۪تھ چھِ آمٕتۍ حظ یِم فلاح یتیٖم ٹرسٹ شیخ محلہ موچوٗ چاڈورہ بڈگام پٮ۪ٹھ، یِمن چھِ تَتہِ یتیٖم خانہٕ چلان، یِمن ہُنٛد کرو بھرپوٗر معاونت۔ نمازِ پتہٕ اللہ تعالیٰ کٔرِنو خانہ آباد۔